یِتھے کٔنٮ۪تھ أمۍ سٕنٛزٕے بیٚنہِ دٮ۪د حضرت معصومہ سلام اللہ علیہا، ییٚمۍ سٕنٛز ولادت 1 ذی قعدہ ٲس، یۄس موسیٰ بن جعفر سٕنٛز دۄختری، یعنی صاحبزادہ۔ اگر أمۍ سٕنٛز فضیلت بیان کرو، واریاہ کم چھِ، تِکیازِ امام جعفر صادق علیہ السلام فرماوان أمِس متعلق، فرماوان، "إن لله حرما"، یُس ہسا پروردگار سُنٛد حرم چھِ، حرم شریف مبارک چھِ، سُہ چھِ وهو مکہ، یعنی خانہ کعبہ۔ وإن لرسول حرما هو مدینہ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم یُس حرم شریف چھِ، سُہ چھِ مدینہ منورہ۔ ولأمیر المومنین علی بن ابی طالب علیہ السلام وهو کوفہ، سُہ چھِ مدینہ کوفہ، امیر المومنین علی بن ابی طالب سُنٛد حرم شریف۔ تَمہِ پتہٕ فرماوان امام جعفر صادق علیہ السلام، وإن لنا حرما، یُس ہسا سون حرم چھِ، حرم مبارک، وهو بلدة القم، سُہ چھِ قم مقدس سون حرم۔ وستدفن فيها امرأة من أولادي۔ تتھ منٛز یی اکھ زنانہ اکھ، یۄس تتھ منٛز مدفوٗن یی کرنہٕ، تدفیٖن یی کرنہٕ۔ سۄ چھِ سانیو اولادو منٛز، تسمى فاطمة، تٔمِس چھُ ناو فاطمہ، فاطمہ بنت موسیٰ بن جعفر۔ فمن زارها وجبت له الجنة، یۄس أمۍ سٕنٛز زیارت کرِ، حضرت فاطمہ معصومہ سلام اللہ علیہا سٕنٛز زیارت یُس کرِ، تٔمِس پٮ۪ٹھ چھِ جنت وٲجِب۔